Assalamualaikum to our students. Welcome to our channel, Shakir Hussain Academy. The isness is a topic to touch now digestion in animals. In this portion, to animals, we have food. Just as we have digestion, just as we have hazm. Just as we break down, just into different carbohydrates. یا پروٹینز یا ادر سبسٹنسز منزن پانے انرجی حاصل کرنے کا طریقہ ڈیفرنٹ ایگریز کو فارم کرنے کا طریقہ تو ائی ایم گوئنگ ٹو ڈسکس اے ٹاپک فور راس از ان اس ٹاپک فور تخن ون ڈائجیشن کس پوٹ ہنجے گسن ہیومن بینگز ان منزن تو تخن ون گڈ اف انسان ہز انٹیک اف فوڈ کرن انجیکشن چ گسن اسیمیلیشن چ گسن ابزاربشن چ گسن ڈائجیشن چ گسن تو لاسٹ از ان گسن ایکسکریشن چ لاسٹس گسن تو ایم زری از ان ڈیفرنٹ پروسس تخن انوالو چ گسن تو تم سے انسان سن ڈائجیشن چ ہیومن بینگس منز سزا چھ گسن تمہ سۭتۍ تمو پروسس کہ ذریعہ تو تتھ منز ویریس گلینڈز پینکریاس چھ گسن لیور پینکریٹک جوس چھ گسن اتھ منز لیور چھ سٹامک چھ یا أسۍ ونو انٹس ون ٹیتھس تہِ تم چھ تتھ منز ہیلپ کران ایٹ تتھ لیولہِ پیٹھ تو لاسٹس أسۍ ییٚلہِ أسۍ پتہٕ لاسٹس کنکلوجن تتھ منز کم کم پروسس چھ گسن تو کتھ پٲٹھۍ چھ پتہٕ یِم بلڈ ویسلز چھ تو تم کتھ پٲٹھۍ چھِ ابزارو کران یہِ سون یہِ فوڈ تہٕ کتھ پٲٹھۍ چھِ پتہٕ سٲنِس بلڈس منٛز واتان یہِ فوڈ سون تہٕ پتہٕ چھِ یہِ سانٮ۪ن سارنٕے آرگنزمن منٛز واتان تہٕ یِتھٕے پٲٹھۍ چھِ أسۍ أزیُک ٹاپِک چھُ اسہِ آز سُہ چھُ اسہِ زِ یِم زن اینِملز چھِ آسان تِم کِتھ پٲٹھۍ چھِ فوڈ پنُن ڈایجسٹ کران اگر أسۍ وٕچھو یِم زن کاوز چھِ آسان بیفلو چھِ آسان شیٖپ چھِ آسان گوٹ چھِ آسان اگر أسۍ وٕچھو گۄڈنیتھٕے کاو شیٖپ بیفلو تہٕ یِمن ہٕنٛز کٲم کیاہ چھِ آسان یِم ہسا چھِ کنٹِنیوسلی ہسا چھِ یِم گاسہٕ آسان کھٮ۪وان یعنی کنٹِنیوسلی چھِ یِم ایٖٹِنٛگ کران تہٕ ییٚمہِ ساتہٕ یِم ایٖٹِنٛگ چھِ کران تَمہِ ساتہٕ چھِنہٕ یِہٕنٛز ڈایجَشن گژھان کیٚنٛہہ بٔلکہِ اَتھ منٛز کیاہ چھِ گژھان کٲم ییٚمہِ ساتہٕ یِم ایٖٹِنٛگ چھِ کران کنٹِنیوسلی فُڈ یعنی یِہُنٛد زَن یُس فُڈ چھُ سُہ ہسا چھُ آسان گرٛاس سُہ چھُ آسان لیٖوٕز ہربٕز شربٕز پٕلانٛٹ لیٖوٕز چھِ آسان یِم زَن یِم کھٮ۪وان چھِ یِم کاوٕز چھِ بیفلوز چھِ شیٖپ چھِ گوٹ چھِ یا وَنو أسۍ یِم زَن گرٛاسی ایٖٹِنٛگ اینِمٕلٕز چھِ آسان یِم زَن یہِ گاسہٕ چھِ کھٮ۪وان تہٕ یِم کیٛاہ چھِ کَران کٲم ییٚمہِ ساتہٕ یِم کَنٹِنیوسلی پَنُن یہِ غذا چھِ کھٮ۪وان ایٚکچُؤلی یِم چھِنہٕ اَمہِ ساتہٕ چھِنہٕ یِم کَران کٲم یِم چھِنہٕ اَمہِ ساتہٕ یِمَن ڈایجَشن گژھان کیٚنٛہہ بٔلکہِ یِم چھِ اَمہِ ساتہٕ یہِ سویلو کَران سویلوِنٛگ گژھان چھِ اَمہِ ساتہٕ چھِ یِم نینٛگلاوان یہِ پَنُن غذا ییٚمہِ ساتہٕ یِمَن سویلوِنٛگ چھِ گژھان تہٕ کَنٹِنیوسلی ییٚمہِ ساتہٕ یِم گاسہٕ چھِ کھٮ۪وان یا چھِ یِمَن سویلو گژھان تہٕ یہِ چھُ گژھان یِہِنٛدِس سٹامَکَس منٛز چھِ اَکھ جاے اَکھ یَتھ یُس زَن یِہُنٛد سٹامَک چھُ آسان تَتھ منٛز چھِ اَکھ جاے اَکھ آسان یَتھ أسۍ وَنان چھِ تَتھ چھِ أسۍ وَنان روٗمین تہٕ اَتھ روٗمینَس منٛز کیٛاہ چھِ گژھان کٲم اَتھ منٛز ہَسا چھُ یُس زَن یِہُنٛد یہِ فُڈ چھُ آسان سُہ ہَسا چھُ سِٹور گژھان یُس زَن یہِ گرٛاس چھُ آسان یہِ چھُ سِٹور گژھان یہِ چھِ آسان یہِ گوٚو یُس زَن أسۍ وَنان چھِ یہِ ہَسا گٔے کاو یا وَنو أسۍ یُس زَن یہِ کاو چھِ آسان ییٚمہِ ساتہٕ یہِ ایٖٹِنٛگ چھِ کَران گرٛاس یا وَنو أسۍ یہِ چھِ گوٹ بیفلو یا ڈِفرَنٹ ٹایپٕس یِم زَن اینِمٕلٕز چھِ آسان یِم زَن أسۍ گرٛاسِنٛگ ایٖٹِنٛگ اینِمٕلٕز یِم چھِ اِنٹیک کَران فُڈ ییٚمہِ ساتہٕ اِنجَکشَن چھِ أسۍ وَنان یَپٲرۍ چھِ اِنجَکشَن فُڈ کَران تہٕ پَتہٕ چھِ یہِ چھِ أمۍ سٕنٛز فُڈ پایپ آسان چوٗنٛکہِ یہِ چھِ أمۍ سٕنٛز فُڈ پایپ آسان یَتھ أسۍ وَنان چھِ فُڈ پایپ تہٕ اَمہِ پَتہٕ چھِ أمۍ سٕنٛز زَن غذا چھِ واتان چھِ أمۍ سٕنٛز سٹامَکَس منٛز واتان تہٕ أتھۍ منٛز چھُ اَکھ حِصہٕ آسان یَتھ سٹامَکَس منٛز یَتھ أسۍ روٗمین چھِ وَنان یَتھ منٛز یہِ سویلو چھِ کَران ییٚمہِ ساتہٕ یہِ أمۍ سُنٛد فُڈ چھُ ییٚمہِ ساتہٕ یہِ نینٛگلاوان چھِ یہِ پَنٕنۍ غذا تہٕ یہِ چھِ واتان یَتھ منٛز یُس ہَسا بیک لایک سٹرٛکچَر چھُ آسان یعنی بوٚڑ اَکھ سٹرٛکچَر ہَسا چھُ یَتھ منٛز بیک لایک سٹرٛکچَر یُس زَن اَتھ منٛز چھِ یہِ چھُ آسان ییٚتٮ۪ن ہُہ أمۍ سٕنٛز سٕنٛدِس اَتھ سٹامَکَس منٛز پرٛیزَنٹ تہٕ اَتھ منٛز أمۍ سُنٛد یُس زَن أمۍ سُنٛد غذا چھُ سُہ ہَسا چھُ اَتھ منٛز سٹور گژھان تہٕ پَتہٕ چھِ أسۍ اَمہِ پَتہٕ وٕچھان زَن یہِ فُڈ چھُ آسان یہِ ہَسا چھُ پاٹلی ہَسا چھِ یہِ ڈایجَسٹ گژھان تہٕ اَتھ چھِ أسۍ وَنان سیوٗڈ یعنی پاٹلی ڈایجَسٹ ڈایجَسٹ چوٗنٛکہِ اِکٹھے چھُنہٕ أمۍ سُنٛد یُس زَن یہِ فُڈ چھُ آسان چھُنہٕ اِکٹھے چھُنہٕ یہِ ڈایجَسٹ گژھان کیٚنٛہہ بٔلکہِ پاٹلی ہَسا چھُ یہِ ڈایجَسٹ گژھان گۄڈٕ اَکھ حِصہٕ پَتہٕ بیٛاکھ حِصہٕ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ جاناوار مۄکلاوان چھُ ییٚمہِ ساتہٕ یہِ گُپُن چھُ مۄکلاوان
یا کاو چھِ یا ڈِفرنٹ ٹایپس آف گریسنگ اینملز چھِ آسان یِم چھِ یِم غذا مۄکلاوان کھٮ۪تھ پتہٕ چھِ یِم ریسٹ کران أکسٕے شیٚیہِ تہٕ پتہٕ چھِ یِم لاگان یتھ أسۍ ونان چھِ درٛمُن کرُن اَمہِ ساتہٕ ہسا چھِ یِم لاگان درٛمُن کران اَمہِ سۭتۍ کیاہ چھِ گژھان کٲم اَمہِ سۭتۍ ہسا چھِ یُس زن یِہُنٛد یہِ غذا چھُ آسان یہِ ہسا چھُ یِوان لارٕج پاٹن منٛز لارٕج پاٹس یعنی لارٕج أکِس بٔڑِس بٔڑِس حِصس منٛز چھِ أمۍ سٕنٛدِس ماوتھس منٛز یِوان یہِ واپس یہِ چھُ یِوان واپس یعنی یہِ چھُ سٹامک پٮ۪ٹھ ہیٚور کھسان اَمہِ ریوٗمری پٮ۪ٹھ ہیٚور کھسان اَمہِ پاٹ پٮ۪ٹھ سٹامک کہِ أکِس حِصس پٮ۪ٹھ ہیٚور کھسان واتان چھِ أمۍ سٕنٛدِس ٲسس منٛز ماوتھس منٛز تَمہِ ساتہٕ چھِ یتھ چِوِنٛگ کران یعنی چھِ اتھ چباوان بیٚیہِ چِوِنٛگ چھِ اَمہِ ساتہٕ اتھ فُڈس گژھان تہٕ ییٚمہِ ساتہٕ یہِ چِوِنٛگ چھِ اتھ یہِ فُڈس چھِ گژھان أمۍ سٕنٛدِس تہٕ اتھ پروسیس چھِ أسۍ ونان رومِنیشن اتھ پروسیس چھِ أسۍ ونان رومِنیشن پروسیس رومِنیشن پروسیس اور یِمن گریزِنگ یِم زن گریزِنگ اینملز چھِ یِمن تہِ گریزِنگ اینملزن منٛز یہِ رومِنیشن چھِ گژھان یِمن ہسا چھِ أسۍ ونان یِم حظ گٔے رومِنینٹٕز اینملز رومِنینٹ اینملز ہسا چھِ أسۍ یِمن ونان رومِنینٹ اینملز یِم حظ گٔے رومِنینٹ اینملز اَمہِ پَتہٕ کیاہ چھِ گژھان کٲم ییٚمہِ ساتہٕ وۄنۍ سُویلو گوٚو یِمن فُڈ یا یِم چھِ اَمہِ پَتہٕ کٲم کران یِم چھِ یُس زَن یہِ فُڈ چھُ آسان یِہُنٛد یہِ چھُ یِمن واپَس یِوان بیٚیہِ پَنٕنِس ماوتھس منٛز پَتہٕ چھِ یِم بیٚیہِ اَتھ چباوان بیٚیہِ چھِ اَتھ یِم پَتہٕ کھٮ۪وان تہٕ اَمہِ پَتہٕ کیاہ چھِ گژھان کٲم یُس زَن یہِ فُڈ یِمو کھیوٚو تہٕ اَتھ منٛز ہسا چھُ آسان سیلیوٗلَس پریزینٹ یعنی یُس زَن یہِ فُڈ چھُ آسان اَتھ منٛز چھُ سیلیوٗلَس آسان پریزینٹ یُس زَن یہِ فُڈ چھُ آسان یُس زَن یہِ گاسہٕ چھُ آسان یا لیٖوٕز چھِ آسان اَتھ منٛز ہسا چھُ آسان پریزنس آف سیلیوٗلَس CELOCIOUS یعنی اَتھ منٛز چھُ یُس پریزنٹ چھُ آسان اَتھ منٛز سیلیوٗلَس یُس زَن اَکہِ قٕسمُک اکھ کاربوہایڈریٹ چھُ آسان لایک کاربوہایڈریٹ یُس زَن آنلی چھِ ہٮ۪کان یہِ ڈایجسٹ کٔرِتھ گراسِنٛگ اینِمٕلز یِم زَن گاسہٕ کھٮ۪وان وٲلۍ جاناوار چھِ آسان یِمٕے یوت ہسا چھِ یہِ سیلیوٗلَس ہٮ۪کان ڈایجسٹ کٔرِتھ ایز کَمپِیٲڈ ٹُو مین یعنی یُس زَن مین چھُ آسان سُہ چھُنہٕ ہٮ۪کان یہِ ڈایجسٹ کٔرِتھ کینٛہہ بٔلکہِ مین کیٛاہ چھُ ڈایجسٹ کران مین ہسا چھُ کران ڈایجسٹ پروٹیٖنٕز وایٹامِنٕز فیٹٕز فیٹی ایسِڈٕز ییٚمہِ ساتہٕ بریک ڈاوُن چھُ گژھان ییٚمہِ ساتہٕ فُڈ یُس زَن یہِ کھٮ۪وان چھُ چاہے یہِ بَتہٕ کھیٚیہِ یا چاے چیٚیہِ یا ڈِفرنٹ کَمہِ ساتہٕ فروٗٹٕز کھیٚیہِ ویجِٹیبلٕز کھیٚیہِ یا میٖٹ کھیٚیہِ یا اَدر فارمٕز آف یُس زَن فُڈ چھِ تِم کھیٚیہِ تہٕ تَمہِ ساتہٕ کیٛاہ چھُ گژھان کٲم سُے ہسا چھُ پَتہٕ بریک ڈاوُن گژھان ییٚلہِ سُہ بریک ڈاوُن چھُ گژھان تَمہِ ساتہٕ چھُ تَتھ سُہ اِن دَ فارم آف کاربوہایڈریٹٕز یا پروٹیٖنٕز یا وایٹامِنٕز کہِ ذٔریعہٕ ہسا چھُ سُہ بریک سُہ ہسا چھُ تَتھ منٛز بریک ڈاوُن گژھان تہٕ سُہ ہسا چھُ گژھان تٔمِس منٛز ہضم تہٕ یُس زَن رومِنینٹٕس اینِمٕلز چھِ آسان یِمن منٛز ہسا چھُ آسان لارٕج سٹرکچر یعنی سکیل لایک یعنی بیگ لایک سٹرکچر سیک لایک سٹرکچر پریزنس یَتھ زَن أسۍ وَنان چھِ سُہ ہسا گوٚو سیوٗسیم یَتھ زَن أسۍ وَنان چھِ CAUCEM سیوٗسیم یُس زَن بیک لایک سٹرٛکچَر چھُ آسان یہِ کَتہِ چھُ آسان پرٛیزَنٹ یہِ ہَسا چھِ یُس زَن یہِ اینِمٕلٕز چھِ آسان یہِ ہَسا چھِ أمِس منٛز پرٛیزَنٹ آسان یہِ چھُ آسان بِٹویٖن سُمال اِنٹسٹاینٕز اینٛڈ لارٕج اِنٹسٹاینٕز یِم زَن چھِ آسان یِم گٔے سُمال اِنٹسٹاینٕز یِم چھِ آسان فِنگَر لایک سٹرٛکچَر سُمال اِنٹسٹاینٕز ییٚتٮ۪ن ہَسا چھُ آسان أمِس یہِ بیک سٹرٛکچَر پرٛیزَنٕس یُس زَن آسان چھُ آسان واریاہ بوٚڑ تہٕ یورٕ چھِ آسان لارٕج اِنٹسٹاینٕز یورٕ چھِ آسان لارٕج اِنٹسٹاینٕز گوٚو اِن بِٹویٖن یِمن دۄن درمیان ہسا چھُ یہِ پرٛیزَنٹ آسان یِمن دۄن درمیان ہسا چھُ یہِ پرٛیزَنٹ آسان یہِ بیگ لایک سٹرٛکچَر یُس زَن آسان چھُ یُس زَن یہِ سیلولَس فُڈ چھُ یہِ ہسا چھُ ڈایجسٹ گژھان تھرٛوٗ وِد دَ پرٛاسٮ۪س آف سَم بیکٹیٖریاز یعنی یُس زَن فُڈ چھُ آسان یِمن اینملزن منٛز گراسِنٛگ ایٖٹِنٛگ اینملزن منٛز یہِ ہسا چھُ گژھان ڈایجسٹ وِد دَ ہیلپ آف سَم بیکٹیٖریاز اگر أسۍ وٕچھو ایز کَمپِیٲڈ ٹُو مین اگر أسۍ اِنسان سٕنٛز ڈایجسشن ییٚمہِ ساتہٕ أسۍ وٕچھو زِ اِنسانَس کِتھ پٲٹھۍ چھِ ڈایجسٹ فُڈ گژھان سُہ چھُ گژھان تھرٛوٗ ڈِفرنٹ ٹایپٕس آف یِم زَن جوٗسِز چھِ آسان ڈایجسٹِو جوٗسِز چھِ آسان اِنسانَس منٛز پرٛیزَنٹ چاہے پینکرٛیاٹِک جوٗس چھُ یا وَنو أسۍ سِلاے واش چھُ گژھان مِکٕس وِتھ فُڈَس سۭتۍ تہٕ یا سُہ چھُ ایبزاربیشَن چھِ گژھان
یا بریک ڈاوُن آف فُڈ چھِ گژھان تِمو ڈایجسٹِو جوٗسِز یُس زَن سانٮ۪ن سُمال اِنٹیسٹَن منٛز چھِ آسان پرٛٮ۪زَنٹ یا لِورَس منٛز سٹامَکَس منٛز چھِ آسان پرٛٮ۪زَنٹ، تہٕ تِمو چیٖزو کہِ ذٔریعہٕ ہَسا چھُ یُس زَن سون اِنسانَن منٛز ہیوٗمَن منٛز فُڈ آسان سُہ حظ چھُ ڈایجَسٹ گژھان. مگر اگر أسۍ ایز کَمپِیٲڈ ٹُو اینِمٕلزَن کُن نظر ترٛاوو، یِم زَن اینِمٕلٕز چھِ آسان تِمَن یُس زَن ڈایجَسشَن چھِ تِمَن منٛز گژھان سُہ ہَسا چھِ گژھان وِد دَ ہیلٕپ آف سَم بیکٹیٖریاز. وِد دَ ہیلٕپ آف سَم بیکٹیٖریاز تِمو کیٚنٛہہ ہیلپہٕ سۭتۍ ہَسا چھِ یِمَن منٛز یہِ ڈایجَسشَن گژھان. تہٕ یِمو کہِ مَدتہٕ سۭتۍ چھِ یِم زَن آسان چھِ یِمَن منٛز ہَسا چھِ یہِ یِمَن منٛز ہَسا چھِ یہِ ڈایجَسشَن گژھان. تہٕ اَمہِ پَتہٕ چھِ أسۍ وٕچھان یِم زَن مایکرو آرگَنِزمٕز چھِ آسان یِمَن منٛز کِتھ پٲٹھۍ چھِ ڈایجَسشَن گژھان. چوٗنٛکہِ أسۍ چھِ وٕچھان یُس زَن ایموڈیا چھُ آسان سُہ ہَسا چھُ اَکھ سیلولَس ٹایپ سٹرٛکچَر، یعنی سِنٛگٕل ٹایپ سٹرٛکچَر آف آرگَنِزٕم آسان، مایکرو آرگَنِزٕم آسان سُہ چھُ آسان یُس زَن ایموبیا چھُ آسان ایموبیا. تہٕ یُس زَن ایموبیا بیکٹیٖریا یُس زَن ایموبیا آرگَنِزٕم چھُ آسان، یہِ وَنو أسۍ یُس زَن ایموبیا یُس زَن سیلو یُس زَن ایموبیا آرگَنِزٕم چھُ آسان سیلو یہِ چھُ آسان مایکراسکوپِک آرگَنِزٕم، یہِ چھُ آسان مایکراسکوپِک آرگَنِزٕم. سِنٛگٕل سیل یَتھ أسۍ وَنان چھِ سیلولَس آرگَنِزٕم، پرٛیزنٕس آف سِنٛگٕل سیل، یعنی أمِس منٛز چھِ آسان سِنٛگٕل سیل سیلٕڈ آرگَنِزٕم ہَسا چھُ یہِ آسان. یہِ چھُ فاوُنٛڈ یِوان کَرنہٕ پونٛڈَن منٛز، ہوزَن منٛز یا سُمال لیکٕز، تِمَن منٛز ہَسا چھُ یہِ پرٛیزَنٛٹ آسان. تہٕ أمِس یہِ چھُ آسان چوٗنٛکہِ أمۍ سٕنٛز زَن یہِ چھُ آسان سیلولَس آرگَنِزٕم، یہِ چھُ مایکرو آرگَنِزٕم آسان اَکھ لۄکُٹ مۄکُٹ یُس زَن اَتہِ چھِ یِوان چھِ أتھۍ اَسہِ. تہٕ یُس زَن ایموبیا چھُ آسان أمِس منٛز ہَسا چھِ آسان سیل میمبرین چھِ أمِس منٛز پرٛیزَنٛٹ آسان، أمِس منٛز چھِ آسان سیل میمبرین، پرٛیزَنٕس آف سیل میمبرین، سیل میمبرین. بیٚیہِ چھِ آسان أمِس منٛز نیوٗکلیس، ڈینٕز نیوٗکلیس، یعنی سیل میمبرین تہٕ بیٚیہِ نیوٗکلیس ہَسا چھِ أمِس منٛز پرٛیزَنٛٹ آسان. أمِس ایموبیاہَس منٛز ہَسا چھِ یہِ پرٛیزَنٛٹ آسان. اور یُس زَن أمِس منٛز چھُ آسان بیٚیہِ سایٹوپٕلازم، پرٛیزَنٕس آف سایٹوپٕلازم، سایٹوپٕلازم، سایٹوپٕلازم ہَسا چھِ أمِس منٛز پرٛیزَنٕس آسان. سُہ ہَسا چھُ آسان بَبلَر لایٹ سٹرٛکچٲڈ، یعنی بَبلَر لایک سٹرٛکچَر ہَسا چھُ سُہ آسان، یَتھ زَن أسۍ وَنان چھِ اَتھ ہَسا چھِ أسۍ وَنان یہِ ہَسا گوٚو ویکیوٗس، VOCALEUS ویکیوٗلَس، تَتھ ہَسا چھِ أسۍ وَنان ویکیوٗلَس. یُس زَن بَبلَر لایک سٹرٛکچَر أمِس منٛز چھِ یہِ آسان پرٛیزَنٹ سایٹوپٕلازما تٔمِس ایموبیاہَس منٛز. تہٕ ایموبیاہَس سٕنٛز کٲم کیٛاہ چھُ، یہِ ہَسا چھُ یُس زَن أمۍ سُنٛد یہِ فُڈ چھُ ایموبیا یُس زَن پَنُن ییٚمہِ ساتَن یہِ اِنٹیک آف فُڈ چھُ کَران، ییٚمہِ ساتَن یہِ پَنُن فُڈ چھُ حٲصِل کَران چھُ ڈِفرَنٹ مایکرو آرگَنِزمَن پٮ۪ٹھ یِم زَن تَتہِ پرٛیزَنٛٹ چھِ آسان، یہِ کیٛاہ چھُ کَران کٲم، یہِ ہَسا چھُ پَنُن شکل یُس زَن أمۍ سٕنٛز چھِ آسان یہِ ہَسا چھِ چینٛج کَران، چینٛج دِیَر سٹرٛکچَر. یہِ ہَسا چھِ فِنٛگَر ٹایپ لایک سٹرٛکچَر آسان، یہِ ہَسا چھُ یُس زَن فِنٛگَر ٹایپ لایک سٹرٛکچَر ہَسا چھِ أمِس منٛز آسان، یِمَن منٛز چھِ یِتھ پٲٹھۍ فِنٛگَر ٹایپ لایک سٹرٛکچَر. یا أسۍ وَنو یُس زَن ایموبیا چھُ آسان یہِ ہَسا چھُ آسان یِتھ پٲٹھۍ، گوٚو اِنٹیک آف فُڈ یَپٲرۍ ہَسا چھِ یہِ سُمال آرگَنِزم چھِ یہِ کھٮ۪وان، یہِ گوٚو أمۍ سُنٛد یُس زَن أمِس چھُ نیوٗکلیس چھُ یُس زَن أسۍ وَنان چھِ یہِ ہَسا گوٚو أمۍ سُنٛد یَتھ أسۍ وَنو یہِ ہَسا گوٚو أمۍ سُنٛد یُس زَن أمۍ سُنٛد یہِ چھُ ویکیوٗلَس آسان أمۍ سُنٛد، یا اَسہِ چھِ وَنان یَتھ چھِ أسۍ وَنان یُس زَن أمۍ سُنٛد یہِ چھُ آسان یُس زَن سیٚدُے فِگر لایک سٹرٛکچَر ہَسا چھُ أمِس منٛز آسان، اَتھ چھِ أسۍ وَنان اَتھ ٹٔرمہِ پیوڈَس پوڈِیا، PESODIO PODIA چھِ أسۍ یَتھ وَنان. چوٗنٛکہِ ییٚمہِ ساتَن یہِ پَنُن غذا چھُ حٲصِل کَران تَمہِ ساتہٕ یہِ آرگَنِزمٕز چھِ یہِ وٕچھان یَپٲرۍ اِنسان پرٛیزَنٕس آف آرگَنِزمٕز چھِ آسان تِم چھِ یہِ وٕچھان. تہٕ یہِ کیٛاہ چھُ کَران کٲم، یہِ ہَسا چھِ پَنُن ییٚمہِ سُنٛد سٹرٛکچَر چھُ آسان سُہ ہَسا چھُ یہِ کَران سُہ ہَسا چھُ کَران چینٛج، تہٕ سُہ چھُ کَران کیپچَر یہِ فُڈ. ییٚمہِ ساتَن یہِ فُڈ پَنُن کیپچَر چھُ کَران أمِس اَنداز یِم زَن آرگَنِزم یِم پاٹِکَلٕز یِم پرٛیزَنٛٹ چھِ آسان، سُہ فُڈ ہَسا چھُ ویکیوٗلَس یُس زَن آسان چھُ أمِس تَتھ منٛز ہَسا چھُ یہِ سٹور گژھان.
یزن آسان کمی زیاد کیو بس یه مثال داشتیه ستور گرفتن V A C O L A O T U vacuum از vacuum اسمش چی شکل است؟ امسون دیم different types of اینزن micro small micro micro organisms هستشیه سو value کردم. تو اینزن اینزنی vacuum لشی آسان with the help of digestive juices so یادش absorb کردن. With the help of digestive juices, I'm saying that when digestive juices catch you, I'm saying that I'm saying four chasen, I'm saying that I'm what digestive juices catch you, I'm saying that she digestion, gasan, I'm saying that I'm saying four chasen, yeah, different types of particles, yeah, microorganisms, chasen, I'm saying that I'm saying that she break down, gasan, I'm what digestive juices catch you, I'm saying that break down, gasan, break down, small, yeah, simpler substances, and that. تو سمپل سبسٹنسز ہز شیف احمدزن بنن تو یلم ساتن می بریک ڈاؤن چھ گسن چون کہ بریک ڈاؤن گو ود ہیلپ اف ڈائجسٹو جوسز فلیمس مچ ڈائجیشن گسن تو اس شو انزن چاہے گراس گراس ایٹنگ اینیملز چھ آسان یا مائکرو ارگنزمز چھ آسان انسان پن فوڈ چھ انٹیک کرن فرام سمال مائکرو فرام مائکرو ارگنزمز منزن انسان تیمس سراؤنڈڈ چھ آسان پریزنٹ تے کی واٹرس منزن تو لیکس منزن یا پونڈزن منزن تو تم کیا کرن کوم تم ہسا شی غذا پنن حاصل کرن یا انسان اینیمل شاسن ہسا شی گاس کھما گراس ایٹنگ ہسا شی کرن تو ایم پر انسان ایمل ڈائجیشن چ گسن ڈائجیشن پتھ کیا شی گسن چاہے مو کاربوہائیڈریٹس کر حاصل وٹامنز کر فیٹس کر منرلز کر حاصل تو ڈیفرنٹ کمپوننٹس چ حاصل چ گسن تو پچی من من انرجی ہیون انرجی ریلیز زنا انرجی ریلیز چ گسن پتھ ہسا شی سائیکلنگ چ اسن گسن مون کھو ایمو کیوں یمو غذا انسان یمو غذا کی ایمن منزا انرجی تو یمو کر بیئی کوشش ایکشنز کر یمو بیئی ایسا ہسا کرو بیئی غذا حاصل بیئی ہسا کرو اس پرفارم ڈیفرنٹ ایکٹیویٹیز ٹو کلیکٹ فوڈ فار دیئر مینٹیننس اور ہیلتھ یا سٹوریج آف فوڈ تو اس چھ وچھان چونکہ امہ سات انسان تہ غذا کھیوان یا ہر کانہہ یس زن آسان چھ برڈس چھ آسان پلانٹس چھ پن غذا کرن ڈیل فوڈ سینسز ہس تو یہ چھ پرو سائیکلنگ پروسیس گژھان یس زن غذا کھیو تو یہ امہ سات انرجی ریلیز کرس یوز پتہ کرس امی انرجی کرس گئی غذا حاصل گئی غذا حاصل گئی انرجی کر ریلیز پن مینٹیننس پن یس زن انسانس ڈفرنٹ ٹائپس آف آرگنز چھ یا یس زن اینیملز چھ یا پلانٹس چھ پن فنکشن پرفارم کرنہ خاطر چھن مز چیز گھن تو اچھا سائیکلنگ ہسا اتھ فوڈس منگ گزنی فوڈ چھ انس سائیکلنگ ویس من گڈنیتھ اس یہ جانور ام کر پلانٹ پلانٹس من گئی ات من گئی فوٹو سینتھسز یم کر پن فوڈ حاصل یمس من گروتھ اینڈ ڈیولپمنٹ امہ پہ ڈکے گھن یا پلانٹس یم زن آسان لیوس تم پیوان تم اینملز کھیوان ام سات اینملز کھیوان ام سات اینملز امن کھیوان تو امن من گھن پلانٹ من یم سات یم ڈکے گھن تو یہ من ڈفرنٹ ٹائپس آف یم زن آسان ٹائگر یا بیے کھانا زن یہ پری کران ایٹنگ کران نیوٹریشن کران تو یہ ڈفرنٹ ٹائپس آف سائیکلنگ ہسا گھن تو امہ سک فوڈ چین بنان تو فوڈ چین سب ڈفرنٹ فوڈ چین رلان پہ بنان فوڈ ویب تو یم سات فوڈ ویب بنان تو سب سے بیس سائیکلنگ گھن تو یم سک زن یہ ڈفرنٹ ٹائپس آف نیوٹریشن سائیکل یا فوڈ سائیکل یا انوارمنٹس من سائیکلنگ گھن سر سے گھن اتھے پہ تھینک یو فار واچنگ